وۄنۍ کرٕ بہٕ أتٮ۪ن سوال اکھ۔ یِم آسہٕ ترٛےٚ فضیلت جناب زینبس۔ مگر حضرت زینب چھا 14 معصومن منٛز؟ یہِ چھُنہٕ عام سوال۔ معصومہ چھنہٕ کینٛہہ، ما غٲر معصوم چھا تیٚلہِ؟ نہ چھُ معصوم، نہ چھُ روتُل، نہ چھُ انہِ گوٚٹ، نہ چھُ دُہُل، تیٚلہِ کیٛاہ چھُ؟ یا ہیٚکہِ انسان معصوم ٲسِتھ، نہ ہیٚکہِ انسان غٲر معصوم۔ اگر حضرت زینب سلام اللہ علیہا معصوم چھنہٕ، تیٚلہِ کیٛاہ چھےٚ؟ غٲر معصوم چھا؟ نہ، یہِ چھےٚ معصوم۔ تالی طلوع معصوم، تالی معصوم ونان اتھ، یعنی ہُمن معصومیٖنن بۄنہٕ کنٮ۪تھ، یعنی تتھ باؤنڈری سۭتۍ۔ کینٛہہ نفر چھِ تِم 14 معصومو ورٲے، یِم معصومیت کِس باؤنڈری سۭتۍ چھِ۔ حضرت عباس، أسۍ ونوا حضرت عباس چھُ غٲر معصوم، یہِ چھُنہٕ معصومٕے؟ نہ، یہِ چھُ تالی معصوم۔ یِتھے پٲٹھۍ چھِ حضرت زینب سلام اللہ علیہا، أمِس ونوٕ یہِ چھا غٲر معصوم؟ نہ، یہِ چھےٚ تالی معصوم۔ عام فہم سوال چھِ گژھان، أسی چھِ اکھ أکِس سوال کران، یہِ چھا معصوم کِنہٕ نہ؟ پتہٕ چھُنہٕ اَسہِ جواب نیران، ونو اۭں کتہِ چھےٚ، ونو نہ، نہ بیہوٲنی چھُنہٕ دِلس۔ یہِ چھُ معصومہ۔ حضرت زینب سلام اللہ علیہا چھےٚ معصوم، 14 معصومن منٛز چھنہٕ۔ یہِ چھےٚ تالی معصوم۔